بسم الله الرحمن الرحيم. السلام عليكم. مچ امید زمیا یوٹیوب فیملی از بالکل ٹھیک. اس بناو از پیرٹ کوکڑ ان خاطر چھنی نو 2 کلو پیرٹ کوکڑ تو ہے کہ وچھ کس میں تھم چھل صاف کرے بے چھنی نو 2 کلو گاگ جی یم کس میں تھم چھ زل تو بے چھم تھم چھ صاف کرے چھل یور چھ میں نو گیس اس پہ پریشر کوکر اس مز آف یتھ پرارو یوتان یتھ گریکھ یی بیکہ سائڈ تہ چھ مے یتھ پتلہ وارِ مز آب نمت یتھ مز دمو أس گۄگجن فکر یتھ تراو أس تھوڑا نون تہ پرارہوس یتس کالس یتھ گریکھ یی ہیکہ وچھت آبس سٲنس سائ بالکل گریکھ وۄنۍ کرو أس اک اک پیس اتھ مز ایڈ یہِ کوکر بالکل چھ دونتھ تلن کیاز کہ اتھ چھ آسان یہِ آب بۄن کنۍ سنیومت یتھ مز سورُے کوکر ایڈ وۄنۍ کرو أسۍ یتھ منٛز یِم کینٛہہ مصالہٕ ایڈ یِتھ پٲٹھۍ زن یِم وۄزٕلۍ مرژانٛگن سوبُد مرژانٛگن بیٚیہِ چھِ مےٚ یور نِمٕتۍ رۄہن پھٔلۍ 6 تہٕ بیٚیہِ چھُ مےٚ نِمُت بٲدیان اکھ چمچہٕ نوٗن اکھ چمچہٕ تہٕ لیدٕر بوٚڑ اکھ چمچہٕ تراوو أسۍ یتھ تہٕ پرٛارہوس یوٚتام یتھ پوٗرٕ گرٛیکھ یِیہِ یپٲرۍ آیہِ سٲنِس یتھ بیٚیِس آبس تہِ گرٛیکھ وۄنۍ کرو أسۍ اتھ منٛز ایڈ یِم گۄگجہِ یِمن دِمو أسۍ پوٗرٕ پھُکر کیازِ کہِ گۄگجن چھُ آسان شیہلُن تہٕ سُہ نیرِ یِمن تُہۍ ہیٚکِو وٕچھِتھ یتھ آیہِ مصالہٕ ترٲیِتھ بالکُل گرٛیکھ وۄنۍ کرو أسۍ یتھ یہِ لِڈ بنٛد تہٕ دِمہوس 5 پٮ۪ٹھ 6 وِسٕل تُہۍ ہیٚکِو وٕچھِتھ سانٮ۪ن گۄگجن آو اصل پٲٹھۍ پھُکر وۄنۍ کرو أسۍ یتھ بانس منٛز یِم پھینِتھ تہٕ چھلہوکھ اکہِ دۄیہِ پھِرِ سرٕد آب چھِ گۄگجہِ چھلہِ مےٚ ٹھنٛڈٕ آبہٕ سۭتۍ 2 پھِرِ وۄنۍ مےٚ یپٲرۍ یتھ ٹِکرِ وارِ منٛز تھوڑا تیٖل پرٛارو یوٚتام یتھ سموک یِیہِ تُہۍ ہیٚکِو وٕچھِتھ تیٖلس آو اصل پٲٹھۍ سموک وۄنۍ کرو أسۍ ایڈ اتھ منٛز یِم گۄگجہِ گۄگجن دِمو أسۍ الگ تٔلِنۍ تُہۍ ہیٚکِو وٕچھِتھ گۄگجہِ کٔرۍ مےٚ اتھ منٛز سارے ایڈ وۄنۍ روزو أسۍ یِمن کھلن کھلن دِوان یِمن چھُنہٕ کاشوٕ استعمال کرُن کینٛہہ نتہٕ چھُ گۄگجہِ پھٕٹان تُہۍ ہیٚکِو وٕچھِتھ یپٲرۍ چھُ سٲنِس یتھ پیرٹ کۄکر مازس اصل پاکھ لوٚگمُت تُہۍ ہیٚکِو وٕچھِتھ یہِ چھُ پانے اتھ سۭتۍ کھٮ۪نان تہٕ کرو أسۍ یہِ ییٚمہِ رسہِ منٛز وۄنۍ الگ تُہۍ ہیٚکِو وٕچھِتھ سانٮ۪ن گۄگجن لوٚگ اصل پٲٹھۍ تُلُن وۄنۍ کرو أسۍ یِم یتھ پلیٹس منٛز نٮ۪بر گۄگجہِ نٮ۪بر کٔرِتھ کریو مےٚ یہِ ٹِکرِ منٛز تیٖل ایڈ تُہۍ ہیٚکِو وٕچھِتھ یتھ درٛاو سموک وۄنۍ کرو أسۍ اتھ ایڈ یِم گنڈٕ تہٕ کرہوکھ یِم بیٚیہِ براوُن فراے تُہۍ ہیٚکِو وٕچھِتھ سٲنۍ گنڈٕ گٔے ہلکہٕ فراے وۄنۍ کرو أسۍ اتھ منٛز ایڈ یہِ کۄکر ماز تہٕ دِمو اتھ یِکوٹے تٔلِنۍ ترٛوو مےٚ یتھ منٛز وۄنۍ کرو أسۍ یہِ اصل پٲٹھۍ مِکٕس تُہۍ ہیٚکِو وٕچھِتھ کۄکر مازس لوٚگ تٔلیُن وۄنۍ کرو أسۍ یتھ منٛز ایڈ کینٛہہ مصالہٕ مےٚ چھُ نِمُت بٲدیان پاوڈر اکھ چمچہٕ لیدٕر اکھ چمچہٕ تہٕ مرژٕوانٛگن پاوڈر 2 چمچہٕ کرو أسۍ یہِ بیٚیہِ تھوڑا فراے وۄنۍ تراوو أسۍ یتھ ییٚتھن گرم مصالہٕ اوٚڑ چمچہٕ بیٚیہِ تراوہوس میٖٹ مصالہٕ اوٚڑ چمچہٕ کرو یہِ تہِ أسۍ اصل پٲٹھۍ ایڈ أتھۍ سۭتۍ روزہوس کھلن کھلن دِوان تُہۍ ہیٚکِو وٕچھِتھ یِم رلے مصالہٕ اصل پٲٹھۍ یِمن سۭتۍ وۄنۍ کرو أسۍ ییٚتٮ۪ن یِمن یِم گۄگجہِ ایڈ یِمن اسہِ تٔلیُن چھُ تھوٚومُت دِتھ وۄنۍ کرو نہٕ أسۍ کاشوُک استعمال کینٛہہ وۄنۍ رلاوو أسۍ یِتھٕے پٲٹھۍ کیازِ کہِ وۄنۍ چھُ گۄگجن پھٕٹنُک خطرٕ تُہۍ ہیٚکِو وٕچھِتھ یِم رَلے اصل پٲٹھۍ
ماي کرو أس ایڈ چکن سٹاک یس اس کھیمتو کرے تو ہیکی اوڑی تا ایڈ کرے تو ہیکی سوری تا ایڈ کرے ماي کرو أس ایڈ بیئی نون چمچے اوڑ ایڈ کیاز کیا چھو آریڈی کوکڑ ماز سترومود مگر گوگجو موجب چھا سیتراؤن تو ویچھو یاد کوتا خوبصورت کلر آو یہ کوتا خوبصورت گو تیار تو ہیکی ویچھو میرا لاؤ اسی اصل پوٹ پرارو اسی دوٹو پندہ منٹ یو تاں یاد آب کام گیچی گریوی کام گیچی تو بی مائٹی تھوڑا تو بی لائی گوگجن تو ماز اسی کوٹے پورا پاک تو یہ کہ وچھت کین ٹائم بعد کس خوبصورت گئی ازش سان یہ ریسپی پیرات ککڑ تو گوگجہ تیار یہ چھ واریاہ خوبصورت تو واریاہ ڈیلیشس اس چھ امید زِ تۄہہِ آسوٕ أزیُک سون یہِ ویڈیو پسند آمُت سٲنۍ ویڈیو گژھن اینڈس تامتھ وٕچھِنۍ تتھ سۭتۍ سۭتۍ گژھِ سٲنۍ چینل لایک کومینٹ شیئر سبسکرایب کرٕنۍ خدا حافظ